أکِس خطا کار اِنسان أکِس گۄناہ گار اِنسان سٕنٛدِ خٲطرٕ کیٛاہ ترٛوو تِمو پَتھ کُن؟ لایک أسۍ ہٮ۪کو ؤنِتھ کہِ کُس سُنت ترٛوو تِمو پَتھ کُن ییٚلہِ تِم تَتہِ گٔے نہ جنتہٕ منٛز آے نہ نٮ۪بر کَڑنہٕ، تِم کَتھ جگہَس آے ترٛاونہٕ، تِہُنٛد مُلاقات کَتہِ سَپُد پَتہٕ؟ اَسلامُ علیکُم. وعلیکُم السلام. أسۍ ہَسا تُہُنٛد ناو زانو. مُنیٖب. آ تُہُنٛد بھائی؟ فیضان. بھائی تُہُنٛد؟ وسیٖم. وسیٖم ماشاء اللہ. کینٛہہ بیسِک سوالات آسن، ٹھیٖک ہے؟ اگر تُہۍ صحیح پٲٹھۍ آنسَر درٛاو تہٕ سانہِ تھرٛوٗ میلہِ تۄہہِ تیُتھ رِواڈ کہِ یُس تۄہہِ لایف ٹایم فٲیدٕ واتنایہِ، ٹھیٖک ہے؟ رایٹ. سو تُہٕنٛدِ خٲطرٕ روزِ گۄڈنیُک کوسچن کہِ قرآنِ شریٖفَس منٛز آو واریاہَن نبیَن ہُنٛد ذِکِر، ٹھیٖک، بَٹ کینٛژَن نبیَن ہٕنٛدۍ ناوٕ سۭتۍ آسہِ سُر نٲزِل کَرنہٕ؟ وعلیکُم السلام. پَے چھا تھوڑا؟ میکزِمم پانٛژھ پٮ۪ٹھ شےٚ. پانٛژھ پٮ۪ٹھ شےٚ بے شک. شٮ۪ن نبیَن ہٕنٛدۍ ناوٕکۍ سُر چھِ قرآنِ شریٖفَس منٛز موٗجوٗد، ٹھیٖک چھا؟ اچھا، حضرت آدم علیہ الصلوۃ والسلام من کیٛاہ ترٛوو پَتھ کُن أکِس گۄناہ گار اِنسان سٕنٛدِ خٲطرٕ؟ تِمو مان ژٕ تَمہِ دۄہ میٲنۍ یِم مان ژٕ أسۍ یِم چھِ أسۍ اگر اَصٕل اَصٕل کامہِ کَرو یَتھ دُنیاہَس پٮ۪ٹھ أسۍ ہٮ۪کو تیٚلی چھِ، اگر أسۍ آدم علیہ السلام تَمہِ دۄہ آسہِ جنتَس منٛز أسۍ آسو آز جنتَس منٛزٕے، مان ژٕ آز تہِ آسہِ سُہ جنتَس منٛز، أسۍ تہِ آسو جنتَس منٛز، تِکیٛازِ تٔمِس چھِ تَمہِ دۄہ سُہ غلطی کٔرمٕژ، تیٚلی چھِ أسۍ مان ژٕ. بَٹ ہاں یہِ چھِ ٹھیٖک، ہاں صحیح ہے، بَٹ اَسہِ چھِ وٕچھِنۍ کہِ مطلب تِمو کۄس ترٛٲو، کیٛاہ کٲم ترٛٲو پَتھ کُن پَتہٕ؟ تُہۍ ؤنِو بیٚیہِ اَکہِ لَٹہِ، اَسہِ تھوٚو نہٕ سَمجھ. وٕچھو، ییٚلہِ أکِس خطا کار اِنسان أکِس گۄناہ گار اِنسان سٕنٛدِ خٲطرٕ کیٛاہ ترٛوو تِمو پَتھ کُن، لایک أسۍ ہٮ۪کو ؤنِتھ کہِ کُس سُنت ترٛوو تِمو پَتھ کُن؟ توبہٕ. توبہٕ کَرُن بیٚیہِ؟ توبہٕ بیٚیہِ گۄنہَن کُن نہٕ گژھُن کینٛہہ. یِہوٚے سُنت ترٛوو تِمو، یِہوٚے سُنت. ماشاء اللہ بے شک بے شک. اچھا، حضرت آدم علیہ الصلوۃ والسلام سٕنٛز ایج کیٛاہ ٲس تقریٖباً، کیٛاہ باسان؟ تِم حظ نہ تُہٕنٛز سٲرٕے ایج کیٛاہ ٲس؟ 35. آلموسٹ 1000 سال، ٹھیٖک، 1000 ؤری. اچھا لاسٹ وَن، ٹھیٖک، ییٚلہِ تِم تَتہِ گٔے نہ جنتہٕ منٛز آے نہ نٮ۪بر کَڑنہٕ، تِم کَتھ جگہَس آے ترٛاونہٕ؟ اوٚہ تِہُنٛد ٲخری تِہُنٛد مُلاقات کَتہِ سَپُد پَتہٕ؟ شَبٲش. تَتھ ٲسۍ تَمہِ ساتہٕ وَنان بدل کیٛاہ تھانۍ ناو، مگر آز چھِ تَتھ وَنان سری لنکا. سری لنکا. سری لنکا بے شک. تَمہِ ساتہٕ اوس تَتھ ناو سرمپا، ٹھیٖک. اور ییٚمہِ پَتہٕ ییٚلہِ تِم لاسٹَن پَتہٕ ترٛاونہٕ آے، یہِ مُلاقات تِہُنٛد گوٚو، سُہ گوٚو عرفات کِس مٲدانَس منٛز، ٹھیٖک ہے، نو ذی الحج. نو ذی الحج گوٚو عرفات کہِ مٲدان مےٚ پھر اُنکہِ مُلاقات ہو گٔے تھی، ٹھیٖک ہے. اور حضرت آدم علیہ الصلوۃ والسلام اور حضرت حوا رضی اللہ تعالیٰ عنہ انا کا جو مطلب توبہ قبول ہوا تھا، ٹھیک ہے، وہ ہوا تھا پھر رسول اللہ صلی اللہ علیہ وسلم کا وسیلہ لے کر، ٹھیک ہے. جب حضرت آدم علیہ السلام نے ان کو رسول اللہ صلی اللہ علیہ وسلم کا وسیلہ دیا تو پھر ان کا توبہ قبول ہو گئی، ٹھیک ہے. چلیے، شکریہ آپ سے مل کر بہت سلگا، اور ہمیں امید ہے کہ آپ لوگ اسی طرح اسلام کے بارے میں سیکھیں گے اور سکھانے کی کوشش کریں گے، ٹھیک ہے سر. ان شاء اللہ. تھینک یو سو مچ.